السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ گَنٛڈَن تہٕ ٲلوَن ہِنٛدۍ پَکوڈٕ۔ پَکوڈو باپَتھ چھَس بہٕ گَنٛڈٕ تہٕ ٲلوٕ کَران تیار تہٕ سۭتی دِمہٕ بہٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ گۄڈٕنٮ۪تھ دِمو صنم یوٗسف صاحبَس مُبارک باد زِ یِمو چھُ کُکِنٛگ کَمپِٹِشَنَس منٛز کامیٲبی حٲصِل کٔرمٕژ۔ تہٕ تۄہہِ چھِ سٮ۪ٹھٕے سٮ۪ٹھٕے میٛانہِ طرفہٕ مُبارک۔ تہٕ مےٚ گٔے یہِ بوٗزِتھ سٮ۪ٹھاہ خوشی زِ میٛٲنۍ پَلاوٕچ ویٖڈیو وٕچھِتھ گوٚو تُہۍ کَمپِٹِشَنَس منٛز تہٕ تَتہِ آو تُہۍ زیٖنِتھ۔ تۄہہِ میجوٗ تَتہِ کامیٲبی۔ یہِ چھَنہٕ تُہٕنٛزٕے یٲژ کامیٲبی۔ بہٕ چھَس یی کَران محسوٗس، یہِ چھِ میٛٲنۍ تہِ کامیٲبی کہِ بہٕ چھَس پنٛنِس مقصدَس منٛز کامیاب گٔمٕژ، اِنشاء اللہ الرحمن۔ میٛانہِ سۭتۍ چھُ تۄہہِ کورٮ۪ن فٲیدٕ ہٮ۪کان وٲتِتھ۔ یہِ چھِ میٛانہِ باپَتھ سٮ۪ٹھٕے خۄش آیِنٛدٕ کَتھ۔ مےٚ تہِ چھِ اَمے مقصد یہِ چَنَل کِرٛییٹ کٔرمٕژ، تِکیٛازِ میٛانہِ سۭتۍ گوٚژھ بیٚیَن واتُن فٲیدٕ۔ یہِ تہِ کینٛژھا ٹیلنٹ چھُ رَژھٕے دٲنی، یہِ گوٚژھ بیٚکِس تام تہِ واتُن تہٕ بیٚکِس تہِ گوٚژھ اَمہِ سۭتۍ فٲیدٕ واتُن۔ یہِ چھِ صدقے جاریہَس منٛز یِوان۔ تہٕ اِنشاء اللہ الرحمن روزِ تۄہہِ آیَنٛدٕ تہِ میٛانہِ سۭتۍ فٲیدَے واتان۔ ییٖتِس کالَس بہٕ نٔو ویٖڈیو اَپلوڈ کَرٕ، تیٖتِس کالَس ٲسِو تُہۍ وٕچھان تِم ریسِپی، یِم نہٕ تۄہہِ وٕچھمَژ چھو کینٛہہ۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ واریاہ بہتریٖن ریسِپی اَپلوڈ کٔرِتھ، تہٕ تُہۍ ہیٚکِو تِم وٕچھِتھ تہٕ فٲیدٕ ہیٚکِو حٲصِل کٔرِتھ۔ ثاقبہ جی، زنٛگن پین آسنٕکۍ ہٮ۪کن واریاہ وجوٗہات ٲسِتھ۔ اَمہِ باپتھ گژھِ ڈاکٹرس سۭتۍ مشورٕ تہِ کرُن۔ وۄنۍ گوٚو، اگر کیلشیم ڈِفِشنسی آسہِ، تُہۍ ہیٚکِو یہِ نُسخہٕ آزمٲیِتھ۔ صُبحٲے چھُ دۄدٕ کپس منٛز ترٛاوُن لیٚدرِ رژھِ ہنا اکھ، گرم گرم دۄدٕ کپس منٛز، لیٚدٕر گژھِ پیور آسٕنۍ، سُے دۄدٕ کپ چھُ چیوٚن۔ ہو سکتا ہے کیلشیم ڈِفِشنسی آسہِ تہٕ تۄہہِ گژھِ تَمہِ سۭتۍ فرق۔ بیٛاکھ اکھ ویٖوَر چھُ وَنان زِ قبضی باپتھ ؤنۍتو کینٛہہ علاج۔ قبضی چھِ بَڑٕ وٕلٹہٕ بٮ۪مٲرۍ، اللہ تعالیٰ بچٲیِن پرٛٮ۪تھ کٲنٛسہِ۔ ییٚلہِ زَن قبضی باپتھ چھِ واریاہ دوا یِوان استعمال کرنہٕ، مگر تِم چھِ تیٖتسٕے کالَس کران اثر، ییٖتِس کالَس دوا کھٮ۪مو۔ دوا بنٛد کرنہٕ پتہٕ چھِ بیٚیہِ پرٛابلِم گژھان۔ تُہۍ ٲسِو وٕچھان کہِ بہٕ چھَس پرٛٮ۪تھ کُنہِ سِنِس منٛز ترٛاوان اجوایِن، یَتھ أسۍ جایِن چھِ وَنان، تہٕ سُہ چھِ أسۍ زیادٕ پَہَن کٲشِرۍ کران آنچارَس منٛز استعمال۔ مگر سُہ جایِن گژھِ پرٛٮ۪تھ کُنہِ سِنِس منٛز استعمال کَرٕنۍ۔ وۄنۍ ییٚمِس زیادٕ قبضی آسہِ، سُہ ہیٚکہِ اَکھ اَکھ دٲنۍ کھٮ۪تھ کینٛہَن دۄہَن، پٮ۪ٹھٕ چوس ترٛیشہِ داما۔ اَمہِ علاوٕ وَنہٕ بہٕ قبضی باپتھ یہِ نُسخہٕ زِ بَتَس پٮ۪ٹھ گژھِ تٔنۍ تٔنۍ پھِرِنۍ رَژھِ ہنا کھیٚنۍ۔ اِنشاء اللہ الرحمن، اللہ تعالیٰ بخشو شفا۔ تہٕ یِم دوا گژھن ایوایِڈ کَرٕنۍ، یِم بنٛد کرنہٕ پَتہٕ بیٚیہِ چھِ پرٛابلِم چھِ کران۔ بیٚکہِ أکۍ ویٖوَرَن چھُ کوٚرمُت مےٚ سوال زِ ہیئر فال باپتھ ؤنۍتو کینٛژھا علاج۔ شامَن شۄنٛگنہٕ برٛونٛہہ گژھِ کھوٗپرٕ تیٖلٕچ خوٗب مٲلِش کَرٕنۍ مَستَس تہٕ اِنشاء اللہ الرحمن ہیئر فال رُکہِ۔ اَمہِ مٔزیٖد گژھِ وٕچھِنۍ جِسمَس منٛز ما چھِ کانٛہہ کمزوٗری، ییٚمہِ کہِ وجہ سۭتۍ ہیئر فال چھِ گژھان، تیٚلہِ پَزِ ہیلدی ڈایٹ استعمال کَرُن۔ یَپٲرۍ چھِ سمر جان وَنان، اگر بہٕ کاہ دانہٕ مرژُک شیٖر چَمہٕ، مےٚ ما کَرِ میٛادَس دود؟ سمر جان، مرٕژ چھُ تٲثیٖر کِنۍ یِوان سرد ماننہٕ، اَمہِ سۭتۍ چھُنہٕ ویسے میٛادَس دود کَران کینٛہہ۔ وۄنۍ اگر تۄہہِ کاہ دانہٕ چھُ زیادٕ باسان، سَتَے دانہٕ ترٛٲیتو، مگر مرژٕ کَہوٕ چیٚیِو، تُہۍ کٔرِو آزمٲیش، اِنشاء اللہ الرحمن تُہٕنٛز پرٛابلِم گژھِ سالو، یُس تۄہہِ پٔتمِس ویٖڈیوَس منٛز ؤنمٕژ ٲسٕو۔ یَپٲرۍ چھُ عبدالاحد صٲب لیکھان، السلام علیکم۔ وعلیکم السلام جناب۔ تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، پَسنٛد چھِو کَران میٛانہِ ریسِپی تہٕ ٹرٛاے تہِ چھِو کَران، تہٕ اَمہِ باپَتھ چھَس بہٕ تُہُنٛد سٮ۪ٹھٕے شُکُر گُزار۔ میون مقصدٕے چھُ کٲشرِس کلچرَس، تہذیٖبَس، تمدُنَس تہٕ کٲشرِ زبٲنۍ سَکھ دیُن۔ تۄہہِ چھِ تہِ پَتہ، میون مِشن چھُ سُہ۔ تہٕ تُہۍ چھِو کٔشیٖرِ ہِنٛز اَکھ مایہِ ناز شخصیت، تُہۍ چھِو میٛانہِ ویٖڈیو وٕچھان، پَسنٛد چھِو کَران، یہِ چھِ میٛانہِ خٲطرٕ سٮ۪ٹھٕے خۄش آیِنٛدٕ کَتھ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت سلامت تہٕ اَسہِ تہِ، آمیٖن۔ یَپٲرۍ کِنۍ مۄکلٲے مےٚ ییٖتِس کالَس گَنٛڈٕ ٲلوٕ کترٲوِتھ تہِ۔ اَمہِ مٔزیٖد چھُ مےٚ نیوٗمُت سبٕز مرژٕوانٛگَن پُدنہٕ تہٕ دانہِ وَل تہِ، یِم تہِ چھَس بہٕ کتراوان۔ یَپٲرۍ چھِ شبیٖر احمدَن سوال ترٛوومُت زِ بٕلڈ سیل کِتھ کٔنۍ کَرو اِمپرٛوٗ؟ وٕچھ حظ شبیٖر صٲب، بٕلڈ سیل کَم گژھنَس ہٮ۪کَن واریاہ وجوٗہات ٲسِتھ۔ البتہ اگر کمزوٗری آسہِ، تُہُنٛد گژھن صُبحٲے صُبحٲے کٲلوَے میٛادٕ پٔہۍ کھَنجہِ زٕ کھیٚنہِ کَٹہٕ سٕنٛزٕ، تِم گژھن بٕزنہِ گۄڈٕ تہٕ پَتہٕ گژھن تِم کھیٚنہِ۔ ضروٗری چھُنہٕ نارَس پٮ۪ٹھ بٕزوکھ، تُہۍ ہیٚکِو تایہِ پٮ۪ٹھ تِم ترٛٲیِتھ، تِمَن ترٛٲیِو پٮ۪ٹھٕ تھوڑا کَٹھ ہی، پَتہٕ تایہِ پٮ۪ٹھ دِیوُکھ لَہوَن پھَش ہیوٗ۔ نُنہٕ پیٖنٛتہِ ہنا اَکھ تہِ ہیٚکِو تُہۍ تِمَن ترٛٲوِتھ تہٕ آرام سان کھیٚیِو تُہۍ، رٮ۪تَس کھنٛڈَس آزمٲیِو تُہۍ، بلکہِ اللہ تعالیٰ اَمہِ کہِ برکت تۄہہِ شفا دی۔ آمنہ بٹ صاحبہ، تھایرایڈ باپتھ چھُ اَسہِ پٔتمِس ویٖڈیوَس منٛز تہِ ووٚنمُت زِ دانہِ وَل پوڈَر اَکھ چمچہٕ گژھِ صُبحٲے کٲلوَے میٛادٕ کھیوٚن تہٕ پٮ۪ٹھٕ گژھِ چیوٚن ترٛیشہِ دام۔ تہٕ وۄمید گژھِ تھاوٕنۍ اللہ تعالیٰ بخشہِ شفا۔ عائشہ جی، میٛانہِ چَنلہِ پٮ۪ٹھ چھِ اَکھ ویٖڈیو اَپلوڈ کٔرِتھ، تَتھ چھُ ہیلدی لنچ تھوٚومُت مےٚ ناو۔ تُہۍ بَنٲیِو تِتھَے کٔنۍ پَنُن لنچ۔ اِنشاء اللہ رحمان تۄہہِ گژھِ ویٹ کَم۔ اَمہِ مٔزیٖد گژھِ زامُت دۄد آب اَکھ زٕ گِلاس چیوٚن صُبحٲے چایہِ پَتہٕ گَنٹہٕ زٕ گَنٹہٕ ٹھٔہرِتھ۔ اِنشاء اللہ رحمان بخشہِ تۄہہِ اللہ تعالیٰ شفا۔ یَپٲرۍ کِنۍ مۄکلایہِ مےٚ یِم سبزی کترٲوِتھ تہٕ وۄنۍ نیوٗ مےٚ یَتھ بانَس منٛز اوٹ، اَتھ ترٛٲو مےٚ نُنہٕ رَژھِ ہنا تہٕ بیٚیہِ ترٛوومَس یہِ مرژٕوانٛگَن چمچہٕ اَکھ۔ یہِ کَرَن بہٕ تھوڑا سا مِکٕس تہٕ اَتھ ترٛاوٕ بہٕ یہِ ٹماٹر پیوٗری اَکھ چمچہٕ۔ یہِ تہِ کَرَن بہٕ تھوڑا سا مِکٕس تہٕ اَمہِ پَتہٕ چھُ مےٚ وۄنۍ اَتھ آب ترٛاوُن۔ آب رَلاوٕ بہٕ اَتھ ہَنہِ ہَنہِ، تِکیٛازِ اگر اَکے ساتہٕ آب ترٛاوو، یہِ ہیٚکہِ زیادٕ توٚن گٔژھِتھ۔ اَتھ گژھِ برابر مقدارَس منٛز آب گژھُن۔ اوٹ گژھِ موٚٹُے موٚٹُے روزُن۔ گنٛڈٕ پکوڑ بناونہٕ باپتھ یُس مےٚ آز چھُنہ اوٹ نیوٗمُت، یہِ چھُنہٕ عام اوٹ کینٛہہ، یہِ چھُ سُے مٲدٕ یُس بیکری منٛز چھُ استعمال یِوان کرنہٕ۔ تۄہہِ منٛز ییٚمِس ٹرٛاے آسہِ کَرٕنۍ، سُہ وٕچھتَن دھیان سان، یہِ سٹیپ چھُ زیادٕ اہم آسان۔ اَتٮ۪تھ چھِ کینٛہہ چیٖز رَلاونہٕ تہِ یِوان تہٕ اوٹ چھُ یِوان تیار کرنہٕ۔ تہٕ ییٚلہِ یہِ سٹیپ صحیح گژھِ، تیٚلے بَنَن پَتہٕ پکوڑٕ واریاہ اَصٕل۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار کہِ اگر تۄہہِ یہِ ویٖڈیو ٹارِ کھسہِ، ویٖڈیو کٔرۍزیو لایِک تہٕ بیٚیہِ کٔرۍزیو پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ شِیر۔ تہٕ یِم چَنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہِنٛز نوٹِفِکیشَن واتہِ تِمَن تانٮ۪تھ بر وقت۔ تہٕ یَپٲرۍ کِنۍ وٕچھتو، آٹُک مِکسچَر کوٚر مےٚ تیار تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ سبزی اَتھ ٲٹِس منٛز۔ بسم اللہ الرحمن الرحیم۔ یِم سبزی رلاوکھ بہٕ اَتھ ٲٹِس سۭتۍ پوٗرٕ پٲٹھۍ۔ سۭتی وَنہٕ بہٕ یہِ کَتھ تہِ تۄہہِ، اگر مےٚ کٲنٛسہِ ہِنٛدِس سوالَس آسہِ جواب دیُن مٔشِتھ گوٚمُت، تہٕ سُہ لیکھِ ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز پَنُن سوال۔ تہٕ وۄنۍ رلاو بہٕ یہِ سبزی پوٗرٕ پٲٹھۍ، بیٚیہِ یہِ اوٹ۔ اوٹ تہٕ یِم سبزی چھِ بالکل اَصٕل پٲٹھۍ رلاونہِ، یِمَن چھِ مۄٹھ کَڑٕنۍ۔ تہٕ ویٖڈیو کٔر مےٚ تیز تیز، تاکہِ ویٖڈیو گژھِ نہٕ زیادٕ زیٖٹھ کینٛہہ۔ وۄنۍ وٕچھٕ بہٕ اَتھ نوٗن، کاش اوسمُت مےٚ اَکھ رَژھا، تہٕ نوٗن چھُ اَتھ اَصٕل گوٚمُت مِزاز مُطٲبِق، سانہِ مِزاز مُطٲبِق۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ زِرِ پھوٚل، تہٕ زِرِ پھوٚل ترٛٲوِتھ رَلاوَن بہٕ یہِ بیٚیہِ۔ وۄنۍ ییٚمِس نہٕ زیُر پَسنٛد آسہِ، سُہ ہیٚکہِ زیُر سِکِپ تہِ کٔرِتھ۔ یَپٲرۍ کِنۍ سٲج مےٚ اوٚکژٲرِس تھٔر تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ یہِ تِلہٕ تٲو۔ تیٖل گوٚو گرم تہٕ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ گۄڈٕ سَماوارَس یہِ دۄدٕ پیالہٕ۔ اَتھ منٛز چھِ مےٚ بَناوٕنۍ لِپٹَن چاے۔ یِم چھِ سَبٕز ٲلہٕ زٕ ژور، بیٚیہِ چھِ دالچیٖن قلم اَکھ زٕ تہٕ أدرَک رَژھِ ہنا اَکھ۔ تہٕ اَتھ ترٛاوٕ بہٕ تیوٚنٛگُل تہٕ اَتھ تہِ لَگہِ اَپٲری پاکھ۔ پَکوڑٕ بَناونہٕ باپَتھ گژھِ تیٖل واریاہ گرم گژھُن۔ تہٕ وٕچھتو وۄنۍ کِتھ کٔنۍ بَناوٕ بہٕ پَکوڑٕ۔ بسم اللہ الرحمن الرحیم۔ آز بَنٲے مےٚ گَنٛڈَن تہٕ ٲلوَن ہٕنٛدۍ پَکوڑٕ بالکل اِکوَٹَے۔ تہٕ یِم پَکوڑ چھِ سٮ۪ٹھٕے مَزٕدار گژھان۔ بیٚیہِ ییٚلہِ تہٕ لِپٹَن چاے سۭتۍ کھٮ۪مو، لطف کیٛاہ چھُ یِوان یِمَن پَکوڑَن۔ پَکوڑ چھِ سارنٕے پَسنٛد، لۄکٹٮ۪ن کیو بَڑٮ۪ن۔ وۄنۍ گوٚو، ییٚلہِ گَرِ بَناوو، تیٚلہِ چھِ زیادَے لطف یِوان۔ بیٚیہِ تہِ یَتھ سردی ہِنٛدِس موسمَس منٛز۔ تہٕ وٕچھتو، مےٚ مۄکلٲے یِمہٕ پَکوڑٕ تٔلِتھ، وۄنۍ ترٛٲے مےٚ اَتھ باقی پَکوڑ تہِ منٛز۔ تہٕ یَپٲرۍ کِنۍ ترٛوو مےٚ سَماوارَس چایہِ پھوٚل، تہٕ یِمہٕ پَکوڑ تہِ گٔے ییٖتِس کالَس فرٛاے۔ پَکوڑ چھُنہٕ آسان پھیُر دیُن، یہِ چھِنہ تایہِ منٛز ترٛاوان، اَتھ چھُ تیٖل آسان واریاہ ترٛاوُن، یہِ تیٖل چھُ پَتہٕ نیران واپسٕے۔ تہٕ یُتھُے یِم فرٛاے چھِ گژھان، یِم چھِ پانَے تیٖلہٕ منٛز ہیوٚر کھَسان۔ وۄنۍ تُلَکھ بہٕ یِمہٕ پَکوڑ تہِ یَتھ بانَس منٛز، تہٕ سۭتی وَنہٕ بہٕ تۄہہِ خصوٗصاً یہِ اَکھ کَتھ زِ مےٚ ترٛوو نہٕ اَتھ فُڈ کَلَر ہرگِز تہِ۔ تُہُنٛد تہِ گژھِ نہٕ فُڈ کَلَر ترٛاوُن۔ تُہۍ وٕچھِو فُڈ کَلرٕ وَرٲے کِتھۍ اَصٕل چھِ گژھان یِمہٕ۔ ضروٗری چھُنہٕ فُڈ کَلَر ترٛاوُن۔ فُڈ کَلَر چھُنہٕ صحتہٕ باپَتھ مُفیٖد کِہیٖنۍ۔ تہٕ کُنہِ ساتہٕ اگر مجبوٗری آسہِ تہٕ ویسے چھُ بہتر کہِ أسۍ وٕچھو ٹیسٹ کیُتھ گوٚو، أسۍ وٕچھو نہٕ کَلَر کیُتھ چھُ۔ یِم تہِ وِوَر میٛانٮ۪ن ویٖڈیووَن کومٮ۪نٛٹ چھِ کَران، لایِک چھِ کَران، سَبسکرایب چھِ کَران، تہٕ بہٕ چھَس تِمَن سارنٕے ہُنٛد تہہِ دِلہٕ شُکریہ کَران۔ سارنٕے ہُنٛد ناو چھِنہٕ ہٮ۪کان ہٮ۪تھ، البتہ یِم سوال چھِ ترٛاوان، تِہُنٛد ناو چھُ پٮ۪وان ضروٗری ہیوٚن۔ وٕچھتو، یَپٲرۍ گٔے پَکوڑٕ ریڈی، تہٕ یَپٲرۍ چھِ سَماوارَس منٛز تہِ چاے گرٛٮ۪کان۔ تُہۍ وٕچھِو، یِم چایہِ زٕ کَپ کِتھۍ میٖٹھۍ آسَن گٔمٕتۍ، تُہۍ ہیٚکِو نہٕ اندازٕے لگٲوِتھ۔ سَماوارَس منٛز چھُ یہِ گرٛٮ۪کہٕ گرٛٮ۪کھ کَران۔ یِمَن چایَن دۄن پیالَن لوٚگ خوب پاکھ۔ سَماوارٕ منٛز چھُ یُتھ خوشبوٗ نیران زِ روح چھُ تازٕ سَپدان۔ تھوڑا سا ہِلاوَن بہٕ یہِ۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ، وۄنۍ دِمہٕ بہٕ سَماوارَس ٹھان تہٕ أسۍ کَرو وۄنۍ تیٲری۔ لِپٹَن چاے سۭتۍ تُلو أسۍ پَکوڑَن ہُنٛد لطف۔ بسم اللہ الرحمن الرحیم۔ تھوڑا سا کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو پکوڑٕ کِتھۍ زبردست چھِ گٔمٕتۍ، کرسپی کرسپی چھِ گٔمٕتۍ۔ وۄنۍ وٕچھو لذت تہِ کیُتھ چھُ گوٚمُت۔ سٮ۪ٹھٕے مَزٕدار چھِ پکوڑٕ گٔمٕتۍ۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے تہٕ پنٛنہِ فیملی سۭتۍ تُلۍزیو پکوڑن ہُنٛد لطف۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔